آمر گوٚو، پٔرِتھ گوس طوٗفان بادِ۔ دوٚپمَس پوشن۔ نَرِ تُلو یِمن۔ اَما دوٚپ سُہ وَتھ وَدنَس۔ پٔرِتھ گوس بادِ۔ علی مرتضیٰ رنگنوم زن مرگو۔ پٔرِتھ گوٚو۔ وۄنۍ اوس کران سُہ اوس نوٚبوٕ۔ وۄنۍ مےٚ ییٚلہِ کران پوشان خۄدایا اوس علی اکبرس ما اوس لیلہٕ کران اوس۔ بہٕ کَرٕ یِمَن کورِ مالٮ۪ن عالم۔ کیٛاہ اوس کران شیرِ خۄدا؟ اوس نہٕ۔ اے پتہٕ یِمن سٲلِم شیرِ خۄدا کَفنَس پارٕ پارٕ کٔرِتھ آمُت۔ وۄتھناس سر کتہِ تھوو ہاے حسین میانیو۔ اے قۄربانو یَس توفیق، سُہ تُلہِ نبی امام حسین ناو، اوترٕ مول اوس۔ لرِ لرِ پھیران امام حسین۔ لرِ لرِ پھیران امام حسین بدن۔ لرِ لرِ پھیران حضرت عباس بدن۔ مگر بہٕ وَنو زٕ وَتھ، جناب زینب بن وَدُن۔ عزادارو، عزادارو، بہٕ وَنو زٕ۔ دَپان، یان شُمرن بُرقہٕ نیوٗن جناب زینب۔ یان بُرقہٕ نیوٗن، عزادارو، بہٕ دِمہٕ یِمن پتہٕ وٕچھ تُہۍ کِتھ پٲٹھۍ ؤنِو۔ یان بُرقہٕ نیوٗن، تانۍ گوٚو صدا عباس بایو۔ دَپان، عزادارو، اَمہِ پتہٕ نیوٗن حضرت عباس تیٚلہِ بدن نِش۔ یان بدن نِش یہِ تھوٚوُن، اللہ اکبر، بُرقہٕ۔ دَپان، حضرت عباسِنۍ بد چھُ وۄتھان۔ اے عزادارو، سیٚکہِ تل ٲسۍ لرِ لرِ پھیران۔ مگر شیرِ خدا ووت اتھ جایہِ تہِ، کتھ جایہِ؟ ییٚتٮ۪ن شانہٕ ڈولے حضرت عباس۔ تۄہہِ کٔرٕو نظر امام حسین، تۄہہِ کٔرٕو نظر جناب زینب۔ خدا واتنٲوِو تَتھ جایہِ۔ یِمن چھُ سہل کتھ، شیرِ خدا یُن، شیرِ خدا جنت ترٛٲوِتھ یُن کربلا۔ عزادارو، روز اگر سادٕ حضرت عباس صاحب، بہٕ کَرٕ یِمن جوانن عالم ووت مول اوس۔ شیرِ خدا چھُ ژھانڈان، وۄنۍ چھُ دِوان، وۄنۍ چھُ دِوان، مگر ودان کیٛاہ اوس؟ اللہ اکبر۔ ییٚلہِ وٕچھِ پنٕنۍ پھُلے ہرِتھ۔ یہِ ؤنۍزیو۔ اَتہِ۔ اللہ اکبر۔ کیٛاہ ژھٹہِ کٔرمٕژ۔ محمد عزیز، محمد عزیز۔ وۄنۍ چھُنہٕ پنٕنۍ پھُلے۔ اَتہِ کیٛاہ وُچھُن؟ تُہۍ بِہِو پتہٕ امام حسین آو۔ شیرِ خۄدایَن کیٛاہ وُچھ؟ اَتہِ وُچھُن اکھ غۄلامہ۔ ییٚلہِ نظر دِژٕن، یہِ اوس علی اکبر علیہ السلام۔ بوزو سُہ۔ کیٛازِ دوٚپُن، یہِ چھُ شبیہِ پیغمبر۔ ییٚلہِ نظر پیٚیَس، یہِ اوس علی اکبر۔ برونٛٹھ پوٚک، برونٛٹھ چھُ پکان، برونٛٹھ چھُ پکان شیرِ خۄدا، برونٛہہ چھُ یِوان۔ دَپان، ییٚلہِ نظر پیٚیَس، اَتہِ وُچھُن بِسمار کٔرِتھ مہراز۔ دَپان، بیٛاکھ بدنا وُچھُن، یہِ وُچھُن کھۄر تچھان۔ دَپان، یُتھُے یہِ بدن اوس لۄکٹُے، دَپان، یُتھُے یہِ بیٚیہِ پوٚک برونٛٹھ، اَتہِ وُچھُن علی اصغر۔ وۄنۍ کوٚتَن ووت؟ وۄنۍ ووت امام حسینس بدنس۔ کیٛاہ ووتنس؟ یا درٛچھو امام حسین، یس بدنی ؤتھۍ۔ کیٛاہ ووتنس؟ یا حسین کٔرِتھ دِولس سِلس۔ او عرش کہِ مسند نشین، یتھ سیٚکہِ فارش۔ اللہ اکبر۔ دوٚپُس، پوترا، یتھ سیٚکہِ فرشس پٮ۪ٹھ کِتھ پٲٹھۍ آیہِ نِندٕر؟ مگر عالم کیٛاہ دیُتنس؟ عالم کیٛاہ دیُتنس؟ ووٚتھنس جگرو، جگرو، میٚژ مٔلِتھ شاہ حسینس وَدِ ابوٗ۔ یِم کٔنڈۍ تہٕ کنہِ سنہٕ نَے ما گُلہٕ بدنس چھِ ہم تاپس پھیران۔ مگر عالم کیٛاہ چھُ، وُچھ کُس پوترٕ مولا وَنہِ وَدان وَدان۔ کیٛازِ ییٚلہِ تھوٚک شیرِ خۄدا۔ وَدنا سٲنۍ درٛان سوٗرِم تہٕ منزلا کرٛوٗٹھ پیوٚو۔ سیٚکہِ پٮ۪ٹھ تُلان حسین۔ یہِ چون بدن میٚژِ پٮ۪ٹھ تُلان حسین۔ شیرِ خدا، اگر عالم کیٛاہ دیُتُن یِمن بوتلہٕ مالٮ۪ن دِمہٕ بہٕ عالم۔ ووٚننس حسین میٛانیو، کوٚت کوٚت واتنٲیِو۔ میانہِ پوترٕ بہٕ کوٚت کوٚت واتہٕ؟ میانہِ پوترٕ بہٕ واتہٕ یَتھ کُلۍ سٕنٛدِ بَرٕ پٮ۪ٹھ ترٛاونہٕ۔ ییٚتہِ سوٗرٕ بُرہَے کُلہِ رۄخسار۔ پوترا ژٕ آسان تَشتہِ پٮ۪ٹھ تَشنٲوِتھ ہا۔ بہٕ وٕچھِ ہٮ۪کان سُہ گٹہٕ کارٕے۔ کِنہٕ واتے یزدُن روزِ دیوان۔ کِنہٕ واتے، اللہ اکبر۔ کِنہٕ واتے پوترا بٲنۍ۔ میانہِ پوترٕ بہٕ کوٚت واتہٕ؟ آسہِ بادشٲہی سۭتۍ زینہِ۔ یِمن دَدن یزید پَرٕ۔ حضرت زہرا کِنو وَدُن، رَس رَس وَدُن، کیٛازِ چھُ؟ ووٚننس حسین میٛانیو، آسہِ ما شیرِ سۭتۍ زینہِ۔ ییٚلہِ آلو دیُتنَس، دَپان، اَکھ بیٚنیٛا درٛاے کۄس؟ ییٚلہِ تھٔچ پھیران، ییٚلہِ مرگن زیر أنۍ، مےٚ ما چھُ ساہ، نہ چھُ دٔچھُن کَتھ، نہ چھُ کھووُر کَتھ۔ اے ظُلمو، یہِ ما چھے سۭتۍ۔ تۄہہِ بوترو، اَز تہِ ما چھِ مےٚ پیٚیہِ یاد جناب زینب، خدا دِنو وَدُن۔ یہِ وَدُن پَرُن گٔنڈِو جناب زینب۔ راتٕے ٲسۍ آوان، شامَس منٛز جناب زینب۔ کینٛہہ مستورات یِم آسہٕ شمع ہٮ۪تھ درٛامٕتۍ۔ یِم ٲسۍ دَپان، أسۍ گژھو روضے جناب زینب سلام اللہ علیہ۔ مگر اَتہِ کیٛاہ اوس؟ اَتہِ اوس بَرَس قُلُف آمُت۔ مگر اَز تہِ ما جناب زینب ودان کیٛاہ؟ ودان بایو۔ شامن شام گوٚو۔ شامٕکۍ ظُلمن زیرن سایہِ۔ بہٕ گژھٕ أکِس أکِس پوٚتُس مٲلِس آلو کِتھ پٲٹھۍ وَنان، ووٚننَس بایو، بہٕ وَتہِ وَتہِ وٲتۍ تِمَے نا، یوٗرۍ وَلو بایو۔ وَتہِ وَتہِ وٲتۍ تِمَے نا ہو بایو۔ بایو، یَس بیٚنہِ مَرِ ژےٚ ہیوٗ بوے جان۔ مےٚ بہٕ وَنو زوت وَنس، یَس بیٚنہِ مَرِ ژےٚ ہیوٗ۔ یَس بیٚنہِ مَرِ ژےٚ ہیوٗ۔ یِمن دِیِو نا قرار، کس زانہِ یا۔ مگر بہٕ کرٕ یِمن ودن والٮ۪ن آلو بیٚنہِ لٔجہِ بایو۔ کران بایہِ بایہِ نیرس جان دے۔ حسین، حسین، سۄ میٚژ تہِ آسہِ کران۔ روزِ شُمارے بایو۔ جناب زینب کوٚت ووت؟ أتھۍ کُلِس تل۔ یتھ کُلِس تل سٲری بایو۔ زار زار تہِ ودان جناب زینب۔ تیٚلہِ لٔریا بایو، اَتہِ واسطہٕ لولہٕ آمُت چھُ۔ ووتُس منا۔